ناظرین السلام علیکم ملاقات کس أزکس شمارس منز چھ مے سۭتۍ بیاکھ اکھ شخصیت یم چھ مجروح رشید صٲب یمن چھ تعلق کشمیر یونیورسٹی یم چھ کشمیری زبانہ ہند تتہِ ہیڈ آف ڈپارٹمنٹ أسۍ کرو یمن سۭتۍ کتھ احمد زرگر صٲبنہِ شاعری متعلق تہنٛزِ شخصیت متعلق یم دِن اسہِ مختصر پنٛنٮ۪ن الفاظن منٛز تعارُف احمد صٲبنہِ شٲعری ہٕنٛز احمد صٲبنہِ شخصیت ہٕنٛز احمد زرگر چھُ اکھ پاسہٕ فنکار اکھ شٲعر سُہ شٲعر ییٚمۍ پنٛنہِ کلامہٕ سۭتۍ نہ صرف کٲشِر شٲعری منٛز اکھ نوٚو باب درج کوٚر بلکہِ ییٚمہِ وُہمہِ صدی ہٕنٛز یۄس تنقیٖد چھِ وُہمہِ صدی منٛز یۄس شعرکہِ حوالہٕ تنقیٖد سپٕز تَتھ منٛز یِم زیادٕ مضموٗن لیکھنہٕ آیہِ صوٗفی شٲعرن ہٕنٛدِ حوالہٕ تہٕ زیادٕ آو لیکھنہٕ احمد زرگرس متعلقٕے بہٕ چھُس نہٕ ذٲتی طور صوٗفی شٲعری ہُنٛد طٲلبہِ علم کینٛہہ بہٕ چھُس جدیٖد شٲعری ہُنٛد طٲلبہِ علم بہٕ چھُس کرٛٹِکل تھیری ہُنٛد طٲلبہِ علم مگر یہِ کینٛژھا مےٚ پانَس باسیومُت چھُ یہِ پاسہٕ فنکار چھُنہٕ آنَنٛد فانَن منٛز بارسَس آمُت کینٛہہ أمۍ سُنٛد کلام پٔرِتھ أمۍ سٕنٛدٮ۪ن اِستِعارَن سٔنِتھ أمۍ سٕنٛزَن علامَتَن سام ہٮ۪تھ تہٕ أمۍ سٕنٛدٮ۪ن تشبیہاتَن تہٕ مُختلِف شعر صنعتَن سام ہٮ۪تھ باسیٚو مےٚ کہِ یہِ شخص چھُ تمام دوٚیمٮ۪ن کٲشرٮ۪ن صوٗفی شٲعرَن نِش اَمہِ لِحاظہٕ بیوٚن تِکیٛازِ أمۍ سٕنٛز شٲعری چھے پھِرِ پھِرِ ییٚمہِ کَٹھِ ہُنٛد باز دِوان زِ أمِس چھُ کٲشرِ شٲعری ہِنٛدِ مُطالعہٕ علاوٕ فارس ہیوٗ مےٚ چھَنہٕ پَتہ تہِ کِتھ پٲٹھۍ وقت کَریٛاہ تہِ پرٛوٗ کُنہِ ساتہٕ رِسٲرٕچ کَریٛاہ تہِ پرٛوٗ کِنہٕ نہ تہِ چھَنہٕ مےٚ پَتہ مےٚ چھُ باسان کہِ أمِس چھُ فارسی زبٲنۍ ہِنٛدِ شٲعری ہُنٛد مُطالعہٕ اوسمُت یوٚدوے تٔمۍ فارسی زبٲنۍ ہِنٛز فارم غرض زیادٕ پَنٕنۍ نہٕ کینٛہہ اگرے تٔمۍ کٲشرِس وَژنَس منٛزٕے پَنٕنۍ احساسات تہٕ پَنٕنۍ محسوٗسات پیش کٔرۍ مگر زبٲنۍ ہُنٛد سلیٖقہٕ یُس چھُ زبان برتاونُک یُس سلیٖقہٕ أمِس چھُ تہٕ تَتھ منٛز چھُ باسان کہِ فارسی شٲعری ہٕنٛدۍ مُطالعن یا فارسی زبٲنۍ ہِنٛدۍ مُطالعن سۄ ٲس سۄ شٲعری أمۍ بوٗزمٕژ سۄ ٲس نہٕ أمۍ پٔرمٕژ تہِ ہٮ۪کہٕ نہٕ بہٕ سوٗنٛچان بہٕ ؤنِتھ کینٛہہ مگر اکھ اکھ شعر چھُ گوٲہی دِوان زِ أمِس چھُ فارسی شٲعری رِوایتَس سۭتۍ اکھ سوٚن تہٕ بۄن واتنُک تِکیٛازِ أمۍ سٕنٛدٮ۪ن شعرن منٛز وَرتاونہٕ آمٕتۍ یِم اِستِعارٕ چھِ تِمن ہٕنٛز پیچیٖدگی یۄس چھِ تِمن ہُنٛد شرح کران چھُ برابر فارسی شٲعری ہِنٛدۍ بٔڑۍ وۄستاد چھِ یاد پیٚوان دوٚیِم چیٖز یُس أمِس تمام صوٗفی شٲعرن نِش الگ کران چھُ أمِس سٕنٛزِ شٲعری منٛز چھِ زٕ پرلل ترایہِ چھِ برونٛہہ کُن یِوان اکھ تراے چھِ سیٚودُے یتھ ترایہِ أسۍ وَنو کہِ یہِ زن باسان چھُ زن تہٕ رسول میٖر نیاے چھُ شاعر یہِ وَنان زن تہٕ رسول میٖر چھُ یہِ مگر بیٛاکھ سطح یۄس أمۍ سٕنٛدِ شٲعری ہُنٛد چھُ ییٚتٮ۪تھ یہِ باسان چھُ کہِ نہ یہِ چھُ اَمہِ لیولہِ پٮ۪ٹھ تھوٚد بیٚیہِ کَتھ تام لیولہِ پٮ۪ٹھ واتان مگر پَتہٕ ییٚمہِ ساتہٕ اکھ پَرن وول یِمن دۄنوٕنی لیولن سَنان چھُ سُہ چھُ محسوٗس یہِ کران کہِ ہُہ گۄڈنِچ لیول تہِ چھِ تی ہُہ دوٚیِم لیول تہِ چھِ تی صرف چھِ اِظہارٕچ فرق اِظہارٕچ فرق چھِ یہِ کہِ گۄڈنِکِس منٛز چھُ گۄڈنِکِس اِظہارَس منٛز چھُ ایلیٹ سٕنٛدۍ لفظ کَرٕ بہٕ استعمال گۄڈنِکِس لیولَس منٛز ییٚتٮ۪ن سُہ یہِ تہِ بٲتھ وَنان چھُ رۄنہِ مٔتۍ میٛانہِ یاوُن ژوٗرولو کھۄلہِ لَلوَتھ کَرٕے گُر گُرولو تَتٮ۪تھ چھُ تَران یہِ فِکرِ کہِ یہِ چھُ برابر یِمَن فارسی شٲعرَن ہٕنٛدٮ۪ن تِمَن اِظہارَن قریٖب گژھان ییٚتہِ باسان چھُ فارسی شٲعر تہِ چھُ زَن تہٕ مجٲزی تہٕ عرضی محبوٗبَس سۭتۍ کَتھ کَران مگر ییٚلہِ تَتہِ تہِ پَتہٕ سَنان اِنسان چھُ تَتہِ چھُ پَران فِکِر نہ یہِ چھُنہٕ عرضی قٕصہ کینٛہہ یہِ چھُ بَڑٕ لافٲنی چیٖزا اَکھ یہِ چھُ تیُتھ چیٖزا اَکھ بَڑٕ یُس پوٗرٕ اَثرار چیٖز چھُ مگر گۄڈنِچ لیولہِ پٮ۪ٹھ چھُ باسان نہ تہٕ بیٛاکھ سطح چھِ سُہ تَتہِ ییٚتٮ۪تھ اِستِعارٕچ پیچیٖدگی ییٚتٮ۪تھ علامَت ہُنٛد وَرتاوٕے تہٕ ییٚتٮ۪تھ سُہ ہوا نوا تہٕ سُہ فضا یُس شعرَس منٛز پٲدٕ گژھان چھُ سُہ فضٕل چھُ وَنان کہِ یہِ کَتھ یۄس چھِ یہِ کِسی دوٗسرے جہاں کی ہے تہٕ مگر شٲعر سُنٛد کَمال چھُ یہِ سُہ چھُ پنٛنہِ لفظہٕ کہِ وَرتاو سۭتۍ سُہ چھُ پنٛنہِ اِشتِہار کہِ برتاو سۭتۍ چھُ پَرَن وٲلِس وَنہٕ أزکِس زَمانہٕ کِس پَرَن وٲلِس أزکِس زَمانہٕ کِس پَرَن وٲلِس چھُ سُہ تَتھ دُنیاہَس منٛز واتناوان
تِکیازِ مےٚ کیاہ پاے چھُ پٔرسٕنل زندگی منٛز کَتھ حدس تام ما چھِ صوٗفی تٔمِس کَتھ حدس تام آسان صوٗفی تجرُبہٕ گژھان بہٕ کِتھ پٲٹھۍ ہیٚکہِ ؤنِتھ مگر ییٚمہِ ساتہٕ شار تٔمۍ سُنٛد بہٕ پَران چھُس تَتھ منٛز یُس لفظن ہُنٛد انضمام یُس چھُ لفظن ہُنٛد میُل یُس چھُ تہٕ لفظن ہِنٛدی میلہِ سۭتۍ یۄس کیفیت پٲدٕ گژھان چھِ تہٕ سۄ کیفیت ییٚمہِ ساتہٕ پَرن وول محسوٗس کران چھُ تَمہِ ساتہٕ چھُ تَران فِکرِ کہِ یۄس یہِ کیفیت چھِ یہِ چھَنہٕ أکِس آرڈِنٔری اِنسان سٕنٛز کیفیت کینٛہہ یہِ چھِ ہٮ۪نہٕ أکِس اَکہِ معموٗلی زینٕچ پٲداوار چھَنہٕ کینٛہہ بٔلکہِ یہِ چھِ اَکہِ خلاقانہٕ زینٕچ پٲداوار تٔمِس اِنسان سٕنٛز اَمہِ زینٕچ پٲداوار یُس اِنسان مَنڈین زِندگی ہِنٛدِ احاطہٕ نٮ۪بر اَمہِ کہِ سرحدٕ نٮ۪بر تِمن جہانن تام وٲتِتھ ہٮ۪کان چھِ یِمن جہانن تام عام اِنسانن یا دوٚیمٮ۪ن الفاظن عام شٲعرس یوٗتاہ تامَتھ تہٕ نظر چھِ لِہذا بہٕ وَنہٕ ژھوٚٹۍ پٲٹھۍ یہِ کہِ أمۍ سٕنٛدٮ۪ن شعرن منٛز چھِ تِم جہان اَسہِ نظرِ گژھان تِم عالم نظرِ گژھان یِم عالم پرٛٮ۪تھ کٲنٛسہِ پَرن وٲلۍ سٕنٛدِ خٲطرٕ نٔے چھِ یہِ چھُ پَزے أمۍ سٕنٛدۍ شعر چھِ بازے یُتھُے شعر پَران چھُ اِنسان چھُ سَرپرایز گژھان اِنسان چھُ وۄٹھ کھٮ۪وان ہے مے پوٚر تہٕ مےٚ کیٛاہ پوٚر مگر ییٚمہِ ساتہٕ علامتی فضاہَس منٛز اَمہِ کِس اِنسان وَسان چھُ تَتہِ چھُ تَران فِکرِ کہِ شٲعر ییٚمہِ ساتہٕ لفظ استعمال کَران چھُ تٔمۍ سُنٛد اَکھ لفظ اگرے سُہ علامت استعمال کَرِ کُنہِ لفظَس یَتھ لفظَس سُہ بطورِ علامت استعمال کَران چھُ سُہ ییٚمہِ ساتہٕ شعرَس منٛز سُہ استعمال کَران چھُ تَتھ أنٛدۍ پٔکۍ یِم باقٕے لفظ آسان چھِ تِم تہِ چھِ مُتٲثر گژھان لِہذا چھُ اَتھ زرگرُن کلام یُس چھُ اَتھ منٛز چھِ تِم لٮ۪ولہٕ موٗجوٗد یِم لٮ۪ولہٕ سر کھر کرنہٕ خٲطرٕ خۄد یُس پَرُن وول صوٗفی شٲعری ہُنٛد آسہِ تٔمِس تہِ گژھِ ٹرٛینِنٛگ آسٕنۍ کَمہِ شعر پَرنٕچ یہِ چھُ اٮ۪سوسیٹ ہٮ۪کان کٔرِتھ یہِ چھُ سٮ۪نسِبِلِٹی یہِ چھُ تَتھ چیٖزَس اٮ۪سوسیٹ کَران یہِ چھُ گژھٕ آمتٮ۪ن لفظ چھُ گژھٕ آمٕتۍ لفظ تہِ استعمال کَران تِم لفظ یِمو تَمام شٲعرو استعمال کٔرۍمٕتۍ چھِ تِمَن تہِ چھُ یُس پَنٕنہِ جذبٕچ تہِ تہٕ رٮ۪تھ اَتھ منٛز تِم سُہ ترٛاوان چھُ تَمہِ سۭتۍ سُہ شعر بَنان مگر عموٗمی طور ییٚمہِ ساتہٕ اَنہِ شٲعری ہُنٛد مُطالعہٕ أسۍ کَران چھِ أمۍ سُنٛد سٹایل چھُ الگ أمۍ سُنٛد اِستعارَس تہٕ زبٲنۍ نٮ۪سبَت أمۍ سُنٛد وٮ۪وہار تہٕ ؤتیٖر چھُ الگ یہِ چھُ بِہیو ڈِفرَنٛٹلی زبٲنۍ مُتعلِق کَران تہٕ شعر سنتَن تہٕ پرٛڈَکسَن قولہِ محالَن ییٚمہِ طٔریٖقہٕ اِستعمال پَنٕنٮ۪ن شعرَن منٛز کَران تَمہِ سۭتۍ چھُ تَران فِکرِ کہِ شٲعر چھُنہٕ ہُٹہٕ مُٹہِ کَران کینٛہہ أمۍ چھِ تِم وۄستاد بوٗزمٕتۍ یا پٔرۍمٕتۍ یِمو فارسی شعرو اَدبَس تہٕ خۄد کٔشیٖرِ منٛز یُس اَدب لیکھنہٕ اوس تٔمِس برونٛٹھ آمُت شٲعری ہِنٛدۍ حوالہٕ تَمیُک چھُ نہ صرف أمِس بھرپوٗر مُطالعہٕ بٔلکہِ چھُ أمۍ اَکھ تخلیٖقی اِستعمالہٕ تَمہِ شٲعری نِش کوٚرمُت تہٕ أسۍ ہٮ۪کو اَمہِ حِسابٕے ؤنِتھ کہِ یُس صوٗفی شعر وَننہٕ آمُت چھُ یۄس بقول رفیٖق راز صٲب صوٗفیَن ہٕنٛز شٲعری چھِ تَتھ منٛز چھُ مےٚ باسان کہِ ہی اِز دَ اَلٹِمیٹ سَمِٹ چھُ تَمیُک یہِ ٲخری چوٹی تِمَن تجرُبَن ہٕنٛز ٲخری چوٹی چھِ اَتھ زرگر مگر اَتھ زرگرَس تام واتنہٕ خٲطرٕ اَتھ زرگرٕنۍ شٲعری سَمجھنہٕ خٲطرٕ چھُ ضروٗری کہِ یِم أمِس أنٛدۍ پٔکۍ یا أمِس برونٛہہ یِم لۄکچہِ یا بَجہِ بَجہِ بیٚیہِ تہِ چوٹی چھِ تِہُنٛد مُطالعہٕ آسُن چھُ ضروٗری اَدٕ ہیٚکہِ اَسہِ اَتھ زرگر فِکرِ تٔرِتھ تہٕ اَدٕ ہیٚکہِ اَسہِ اَتھ زرگرُن سُہ مرتبہٕ فِکرِ تٔرِتھ یَتھ پٮ۪ٹھ سُہ یَتھ پٮ۪ٹھ سُہ بَراڈمان چھُ